کورِ، تُہۍ ؤنۍتو مےٚ اکھ کتھ، تُہُنٛد چھُنہٕ سمجھٕے یِوان۔ اگر تُہۍ پھٮ۪رن أنِو کرٛہُن، پلو أنِو تِم تہِ کرٛہِنۍ، بوٗٹھ أنِو دِیِو حظ بلیک، فراک سوٗٹ أنِو دِیِو حظ بلیک۔ وۄنۍ اگر تُہُنٛد بوائے فرینڈ تہِ آسہِ بلیک، پتہٕ ونہِ وٕ کانٛہہ یہِ کرٛہُن، تتھ چھِ ونان یہِ ہسا چھُ چاکلیٹ کلر۔ السلام علیکم برادر جگر، مےٚ ویڈیو کٔرۍزیو شیئر۔ اکہِ دۄہ گوس بہٕ نٮ۪بر پرنہِ، وۄنۍ اوسُس بہٕ نٮ۪بر پران 5-6 رٮ۪تن، تورٕ ووٚتھُس تہٕ آوُس گرٕ، چھُٹی گٔے کیٛاہ تام۔ وۄنۍ اوسُس گرِ یارن منٛز بِہِتھ، أسۍ ٲسۍ وۄنۍ پانہٕ ؤنۍ کتھٕ کران، مےٚ ژوٚل یارن منٛز نیٖرِتھ ایکچُولی۔ تۄہہِ گژھِوٕ نہٕ یقیٖنٕے، تنہٕ پٮ۪ٹھ چھُ مےٚ گامس منٛزٕے ناو پیوٚمُت ایکچُولی۔ اہنہِ، یہِ کہِ یُتھُے چینہِ بلڈوزر پیٚیہِ آٹوَس پٮ۪ٹھ، تَتھ گژھِ ژرٛٔٹ، تَتھ نَے کِہیٖنۍ نیرِ، تَتھ سُہ نَے آسی زَن، سُہ آسہِ نہٕ کِہیٖنۍ، زَن آسی نہٕ تَتھ تَل آٹو۔ یِژھ بَلاے پیٚیہِ آٹوَس پٮ۪ٹھ، تَتھ ہے فان گژھِ سُے زَن، زَن ہے سڑکہِ سۭتۍ مٔڑِتھ روزِ سُہ۔ توتہِ لَمے، توتہِ چَمے چاے۔ یہِ چھُکھا شیٖنَس منٛز زالان، أسۍ کھٮ۪وان یِم برگر ورگر، آو یا واپس۔ یِم چھا ضروٗری کھالٕنۍ؟ کھیٚیے پھۄٹہٕ تہٕ پھَٹ۔ اَسہِ کَتھ چھَکھ زالان؟ چویے۔ زٲلِو، زٲلِو أسۍ آوٕ ملہٕ کُلہِ منٛز، أسۍ چھا مُنٛڈۍ، أسۍ روزوا وُمبرِ مُنٛڈۍ؟ أسۍ کرو نا، أسۍ کرو سیوٚدُے خانٛدرٕے۔ کٔرِو شِنہٕ لڑٲے، اَسہِ چھِنا پَے تُہۍ چھِو زٲنِتھ کران یہِ، بس کھولوے ریٖلہٕ، یہِ مُنٛڈۍ آسن انسٹاگرامس پٮ۪ٹھ بِہِتھ یِم دَزن۔ دٔدوا، دٔدوا، باچھِ کُلٮ۪ن تل ہیوٚتنِوا تبیلن نار۔ تُہۍ مُصیٖبتس لٲگِو أسۍ۔ اہن حظ بیٚنہِ نا زنانَے۔ أسۍ تہِ کرو زنانہٕ۔ مگر یہِ گوٚو غلط، تُہۍ چھِو زالان أسۍ۔ شِنہٕ لڑٲے، کۄس شِنہٕ لڑٲے؟ واے، واے خۄدایا، أسۍ کر کرہو یہِ شِنہٕ لڑٲے؟ پانٛژھ ستھ بوائے فرینڈ پھسٲیِتھ چھِ دپان پتہٕ سا پیار اندھا ہوتا ہے۔ ژےٚ چھُتھ آسان اند ہٮ۪تھ سٲری پھسٲومٕتۍ تہٕ پتہٕ کتہِ گٔیے پیار اندھا ہوتا ہے؟ مےٚ چھُنہٕ سمجھٕے یِوان، 100 فالوور چھِ مےٚ کھسان، 150 چھُ وسان۔ تُہۍ چھُوا فالو کرُن کِنہٕ بہٕ گژھٕ پیٖرس نِش؟ مگر وۄنۍ چھُ مےٚ باسان پٔزی پیٖرس نِش گژھُن، کینٛہہ پھٔتۍ لانُن نہٕ یُتھ تُہۍ فالو کٔرِو۔ تہٕ گوٚوُے کیٛاہ تُہۍ، تُہۍ چھِو اکھ کران فالو، ترٛےٚ کران ان فالو۔ کر فالو، کر فالو، نٔے تہٕ پگاہ ٹھاسے پھٔتلہٕ نہ، پتہٕ کرکھ ژٕ پانے، ژٕ بیٚہکھ پتہٕ میٲنِس انسٹاگرامس منٛزٕے۔ تو ہیلو گایز، تُہۍ ٲسِو مےٚ سٲری زاننٕے، ذاکر مارشل آرٹ بھایا، ذاکر، ذاکر مارشل آرٹ۔ تُہۍ ٲسِو مےٚ زاننٕے، ذاکر مارشل آرٹ۔ او قہرے، ژےٚ بونہِ ترٛٲیِتھ پتھر نا؟ ژےٚ نے 24 سایز پینٹ چھی برابر گژھان، ژےٚ مٲلۍ سُنٛد بیلٹ چھُتھ لوگمُت، ژےٚ پھٕچہِ چھے گٔمژٕ۔ پانہٕ چھُکھ ژٕ 90 کِلوٗ، وۄنۍ اگر ژےٚ 10 کِلوٗ ڈمبل دِمہوے، ژےٚ نے 2-3 گنٹن ہوشٕے یی۔ دٔدمٕتۍ ژےٚ گلوکوزٕچ ضروٗرت، سُہ تہِ سُرُف تہٕ گلوکوز رلاوُن، سُے لاگُن ژےٚ۔ اگر 3 گرام پرمان تھاوہوے پٮ۪ٹھ ژےٚ زٔمیٖنس تل، ژےٚ نے ہٮ۪سٕے پھیری 7 دۄہن۔ ژےٚ بیڈ ریسٹ آسی کرُن 6 رٮ۪تن۔ یوٗتاہ رفہِ بٹس آسہِ نا پھٮ۪رنس وزن، ژےٚ چھُے تیُتُے وزن۔ نٮ۪ٹراج پینسل ہیوٗ چھُکھ کھڑا، کرٛٮ۪کہٕ دِوان، ہے، روزٕ پتھ، بہٕ ژھٕنے ٹاس، مرگی لارِ وٕنۍ۔ ژےٚ نے زُوٕے چھُے زن، ژےٚ زن یورے چھُے زُو دیُتمُت۔ ہے، کۄکر بوڑٕ ترٛاوان یَلہٕ یِم ہۄچھِ منٛز نرِ۔ اوے، رٮ۪کھ کرن وول مٔہنیوٗ۔ ژٕ گوٚژھُکھ مےٚ بٕتھِ پیوٚن نہٕ، ژےٚ کَرے بہٕ مَسَس تھپھ نا۔ ژٕ نِوان بہٕ کُنہِ اَڑَس منٛز نا، سرکٲری نلکَس تَل کَرے سرٛان ہٕنٛدرِ آب۔ 50 گرٛامَن نفر اگر لَتھ تھاوے پٮ۪ٹھٕ، رینٛگان رینٛگان چھَکٮ۪کھ دستہٕ أڑِس کِلوَس میٖٹرَس۔ اوے، اگر ژےٚ شُر تہِ ژھٕنی نا کمرَس ٹاس پٔتۍ کِنۍ، ژےٚ گژھی گَش۔ ژےٚ ٲسٕے کُنہِ جایہِ بمبر کَنہ زیٖر دِنۍ نا، تِم ٹپناوہی نہٕ، پتہٕ کھسی نا تھوڑا ماز ہیوٗ، پتہٕ دِزِ ہو چیلنج۔ ہے، نلہ آدمی گوٚو لیگ پیٖس کھڑا۔ کٔرِو ویٖڈیو أمِس شِیر، بیٚیہِ کٔرِو فالو۔ نواز مقبولا، ژٕ کٕم کتھ چھُکھ کران؟ ژٕ چھُکھ زنان کتھ کران؟ ژےٚ چھُے گلوکوز لاگنٕچ ضروٗرت چھے ژےٚ۔ ہتا گوٚو کیٛاہ چانہِ زندگی؟ تہٕ ژےٚ چھُتھ یزار نوٚٹ دیُتمُت کلس، ترٛٹھ پیٚیہِ یا چانہِ زندگی۔ ہوٚتہِ لِپسٹِک کوٚرمُت تِمن زنانن ہٕنٛدۍ پٲٹھۍ۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ بنگالہِ، ہُہ چھُکھ بنگالُک باسان، زن چھُکھ تُرکی ہُنٛد کاندُر۔ بٕتھِس پٮ۪ٹھ چھے ژےٚ نسٕے یوت، باقٕے کیٛاہ چھُ اَتہِ؟ یہِ زن چھُ سیوٚد لٲگِتھ آٹوَس ٹٲر لٲگِتھ۔ آٹوَس چھِ آسان اَمہِ نِش لۄکٕٹۍ ٹٲر، ییٖتیٛاہ ژےٚ یہِ نکہٕ وٲڑۍ چھے۔ بنگالہِ اکھ ہے چھے سرینگر، بیٛاکھ ہے چھے پامپر کُن وٕچھان۔ ہے، زن چھُے دۄدٕ ژٮ۪ٹھ لوٚگمُت لۄکٹہِ پٲٹھۍ چھُ یہِ شاہے چھُنہٕ کھسان۔ ہے، یہِ کیٛاہ زن چھے گرٛاے گِلنہٕ دِوان کران زنانہٕ وڑٕ۔ لٲجِتھ حبہٕ کھارٕنۍ نوٚش ییٚتہِ۔ کالہٕ اکھ کرٛیم، صُبحن بیٛاکھ لِپسٹِک، بہٕ کیٛاہ تھامَتھ۔ ہے، زن چھُکھ ژوٗرِ روٚٹمُت خبر کتہِ۔ گژھٕ گرِ، گرِ ساتہٕ گرِکٮ۪ن۔ سُہ حظ توٚمُل ژھٹنَس، مُجہِ گۄگجہِ ہاکھ ژارنَس، ژٕ لَگَکھ تٔتھۍ، ژٕ کَتھ لَگَکھ؟ ژےٚ تہٕ اِنسٹاگرٛامَس چھَنہٕ کٲمٕے کانٛہہ۔ ژےٚ 12 نمبر پینٹ لوٗز گژھان، ترٛٹھ پیٚیہِ ژےٚ زِندگی۔ تہٕ ژٕ مَر کُنہِ جایہِ، تھاو کھنٛڈ تہٕ سٔت پٔتمِس چَندَس، نیر گژھ گِنٛد شُرٮ۪ن سۭتۍ لالہٕ پھَلٮ۪ن کُنہِ جایہِ۔ گۄڈٕ چھُنہٕ مےٚ سَمجھی یِوان، ژےٚ کَپٲرۍ چھےٚ کَتھ نیران؟ یہِ چھا نَستہِ کِنۍ نیران؟ یہِ چھا ٲسہٕ کِنۍ نیران؟ مےٚ چھُ باسان، یہِ چھُ کَنہٕ کِنۍ نیران۔